अस्सलाम वालेकुम नाज़रीन, वॉइस टीवी उर्दू पर बराह रास्त शाम 8 बजे का उर्दू खबरनामा लेकर मैं रिजवान सुल्तान आपकी खिदमत में हाजिर। उर्दू खबरनामा आप तक पहुँचाने में हमारे साथ ताउन कर रहे हैं TCI मैक्स सीमेंट। और अब खबरें तफसील के साथ। बुलेटिन की शुरुआत LOC पर हालिया सीज़ फायर की खिलाफ वर्जियों से करते हैं, जहाँ इसके बाद आज पाकिस्तान और भारत की अफवाज के दरमियान ब्रिगेडियर सतह की फ्लैग मीटिंग मुनक्किद हुई। ये मीटिंग जो है पुंछ के चक्कादाबाद इलाके में ब्रिगेडियर सतह की मीटिंग मुनक्किद हुई। इतलात के मुताबिक करीब 75 मिनट तक ये मीटिंग जो है वो जारी रही, जिसमें जो है रिपोर्ट्स के मुताबिक दोनों फरीकीन ने सरहदों पर अमन बरकरार रखने पर जोर दिया। रिपोर्ट्स में मजीद बताया गया है कि मीटिंग अच्छे और खुशगवार माहौल में मुनक्किद हुई और दोनों फरीकीन ने अमन के वसी तर मफादात के लिए जंगबंदी मुआहदे का एहतराम करने पर इत्तफाक किया है। यह फ्लैग मीटिंग ऐसे वक्त में हुई है जब 11 फरवरी को अखनूर सेक्टर में एक IED धमाके में कैप्टन समेत 2 फौजी एहलकार मारे गए थे। वहीं रिपोर्ट्स में इसे मिलिटेंटों का हमला करार दिया गया था। वहीं इसके साथ साथ लैंड माइनिंग के अलग अलग वाक़यात में कई फौजी एहलकार इसके बाद ज़ख्मी भी हुए हैं। और इस हवाले से आज चक्कादाबाद पुंछ में आज दोनों अफवाज की ब्रिगेडियर सतह की जो है ये मीटिंग मुनक्किद हुई है। आपको बता दें कि 2021 फरवरी में तजदीद नौ की गई थी सीज़ फायर जो जंगबंदी मुआहिदा हुआ था उस हवाले से। उसके बाद अगरचे आज तक कभी शायद कोई सीज़ फायर वायलेशन नहीं हुई थी, सरहदों पर अमन था। अगरचे दोनों ममालिक के दरमियान जो सफारती ताल्लुकात बेहतर नहीं थे, ताहम सरहदों पर कहीं ना कहीं जो है अमन छाया हुआ था, पूरा अमन माहौल था, खुशगवारी थी। दोनों अतराफ से जो सरहदों पर लोग आबाद थे वो पुरअमन तरीके से वो जो है पुरसकून ज़िंदगी गुजार रहे थे। ताहम पिछले हफ्ते काफ़ी अरसे के बाद सरहदों पर जो है दोनों अतराफ से दोनों अफवाज की तरफ से एक दूसरे पर सीज़ फायर की वायलेशंस का इल्ज़ाम लगाया गया और इस हवाले से दोनों अतराफ से जो है इस हवाले से मुबैना तौर पर गोलीबारी भी की गई। और भारतीय फ़ौज की तरफ से भी पाकिस्तानी फ़ौज पर इस हवाले से सीज़ फायर वायलेशंस की खिलाफ वर्जी जो है सीज़ फायर वायलेशंस का इल्ज़ाम आयद किया गया। और उसको मद्देनज़र रखते हुए आज जो है चक्कादाबाद पुंछ इलाके में ये जो ब्रिगेडियर सतह की जो मीटिंग है ये मुनक्किद हुई। और इतलात के मुताबिक ये मीटिंग जो है 75 मिनट तक जारी रही और दोनों की जो है इस मीटिंग में दोनों अतराफ दोनों फरीकीन की तरफ से जो है सरहदों पर अमन बरकरार रखने पर जोर दिया गया। वहीं इसके साथ साथ खुशगवार माहौल में मुनक्किद हुई मीटिंग में अमन के वसीतर मफादात के खातिर जंगबंदी मुआहदे का एहतराम आइंदा रखने पर जोर दिया गया। उधर वादी कश्मीर में शराब पर पाबंदी को लेकर जो मामला है वो इस वक्त तूल पकड़ता जा रहा है। एक तरफ जहां 3 मेंबरान असम्बली जिनमें PDP, NC और AIP है, इनकी जानिब से जो है एक प्राइवेट बिलें जो है 3 प्राइवेट बिलें असम्बली सेक्रेटरीट में जमा की गई हैं। इस हवाले से इसकी पाबंदी का मुतालबा कर रहे हैं कि जम्मू कश्मीर में शराब पर पाबंदी आयद की जाए। वहीं NC की तरफ NC के रुकन जो है लाल चौक से एहसान परदेसी, उनकी तरफ से भी एक प्राइवेट बिल जमा कराई गई है। उन्होंने उसमें मांग की है कि मुस्लिम अक्सरियती अजला में शराब पर मुकम्मल पाबंदी आयद की जानी चाहिए। वहीं इसके साथ साथ जो है हालिया हफ्तों में हमने देखा कि श्रीनगर के कई इलाकों से सयाहों की तरफ से खुलेआम शराब पीते हुए जो तस्वीर और वीडियोज़ जो वायरल हुए, इस हवाले से यहाँ पर अवामी हलकों में सख्त तशवीश का इजहार किया गया और इसको कश्मीर की रवायात और यहाँ पर जो पिरवर जिसे कहा जाता है उन रिवायात के ख़िलाफ़ उसे करार दिया गया और इस हवाले से कार्रवाइयाँ की भी मांग की जा रही है। वहीं दूसरी तरफ से आज एक पहल जो है वो सामने देखने को मिली हमें, जब श्रीनगर के ट्रेडर्स की जानिब से कई जगहों पर लाल चौक ख़ास तौर पर यहाँ पर बोर्ड्स नस्ब किए गए हैं जिनमें जो है सयाहों को ये अपील की गई है कि वो खुलेआम शराब पीने या कोई भी नशा आवर चीज़ का इस्तेमाल करने से
پرہیز کریں۔ بورڈز میں یہ کہا گیا ہے کہ ہم سیاحوں کا ویلکم کرتے ہیں، احترام کرتے ہیں کہ وہ یہاں پر آئیں، یہاں کی سیر و تفریح کریں، یہاں کی جگہوں کا لطف اٹھائیں، یہاں کی خوبصورتی کا لطف اٹھائیں، خاص طور پر وہ چاہے لال چوک ہو، سری نگر کی دیگر جگہیں ہوں، ڈل لیک علاقے ہوں یا وادی کشمیر کی کوئی جگہ ہو۔ لیکن اس میں یہ کہا گیا ہے کہ حالیہ ہفتوں میں یہ پایا گیا کہ کئی جگہوں پر جو ہے یہ ویڈیوز وائرل ہوئے جہاں سر عام جو ہے سیاح جو ہے وہ شراب پیتے دیکھے گئے۔ اس حوالے سے اب ان بورڈز پر یہ بتایا گیا ہے کہ آپ جو ہے شراب ایسے کھلے عام نہ پئیں، اس سے جو ہے یہاں کی منفی امیج جو ہے وہ باہر جاتی ہے کشمیر کی، اور اس حوالے سے اس پر ہماری سوسائٹی پر بھی برا اثر پڑتا ہے۔ اس حوالے سے جو ٹریڈرز ایسوسی ایشن آف سینٹرل لال چوک کے صدر ہیں بلال احمد نے کہا ہے کہ یہاں کئی جگہوں پر سیاح جو ہے کھلے عام شراب پیتے اور نازیبا حرکتیں کرتے نظر آئے ہیں، جس سے کشمیر کی امیج جو ہے وہ منفی بنتی ہے نیشنل یا انٹرنیشنل سطح پر۔ انہوں نے سیاحوں سے ان چیزوں سے باز آنے کی اپیل کی ہے۔ یہ ٹورسٹ تک پیغام پہنچانا چاہتے ہیں کہ وہ تو بڑے شوق سے کشمیر گھومنے کے لیے آتے ہیں۔ یہ اٹس اے ہیون، یہ جنت ہے۔ یہ جنت تبھی ہے جب آپ خوش و حواس میں ہوں گے۔ اچھا، ہم نے یہ اس لیے یہ اسٹیپ اٹھایا کہ ہم نے دیکھا لال چوک تب ٹورسٹ پلیس بن گیا، اس میں کوئی دوہرا کوئی شک نہیں ہے، لیکن کئی ایسے کپلز میں نے دیکھے نا جو نا کچھ آپس میں ایسا بیہیو کرتے دیکھے میں نے کہا اٹس اونلی بیکاز آف لکوئر۔ کئی ٹورسٹ ہم نے دیکھے نشے میں ہوتے ہیں اور فیملیز کے ساتھ بڑا ایسا سلوک کرتے ہیں جس کی ہم امید نہیں رکھتے تھے۔ ہم ٹورسٹ کو تہہ دل سے ویلکم کرتے ہیں، ٹورسٹ آئے، ٹورزم از اباؤٹ بیک بون، ہماری انڈسٹری مین ٹورسٹ ہے، اور وہ یہاں آئے بالکل یہ جنت کا نظارہ اٹھائے، جنت کا لطف اٹھائے، اور آپس میں بالکل پیار و محبت سے، جیسے ہمارے یہاں کافی ٹریڈ والے ہیں ان کو کافی فائدہ پہنچ گیا اس سے۔ اب یہی کچھ ہمیں ہلکا سا، یہ اتنی دور بڑے بڑے ہندوستان کے کونے کونے سے اب ٹورسٹ آنے لگے ادھر، لیکن شام کے ٹائم پہ ہمیں لگا کہ یہ کچھ عجیب سا، اور اس کی وجہ اونلی دس یہ ڈرگ اینڈ دس۔ ہم ٹورسٹوں کے لیے آئے ہیں، ہم ٹورسٹ سے ریکویسٹ کر رہے ہیں آپ آئے فری اینڈ سیف، ٹو فیل فری اینڈ سیف۔ جو ہم نے یہاں لکھا ہے اوائڈ لکوئر، کیونکہ یہ جو شراب ہے، ڈرگس ہیں، سپٹنگ ہے، یہ اوائڈ ہونا چاہیے، کیونکہ ایک خوبصورت جگہ ہے، یہ خوبصورتی کے لیے یہاں ہم ان کو بلاتے ہیں، یہاں ہم ان کے تحفظ کے لیے یہاں ہیں، ہم ان کو یہ دکھا رہے ہیں، یا جنت البے نظیر ہے، آپ گھومو، میموریبل آئٹمز یاد رکھو یہاں آنے کے لیے۔ اور آپ کی مادھیم سے کمشنر میونسپلٹی سے ریکویسٹ کر رہے ہیں، یہاں فٹ فال زیادہ ہیں، دن بھر اگر 3 بار بھی یہاں صفائی ہو جائے وہ بھی کم ہے، یہاں فٹ فال زیادہ ہیں، صفائی کی ضرورت ہے، یہاں صفائی کی فقدان ہے۔ ہم ریکویسٹ کر رہے ہیں میونسپلٹی کو، یہاں 2 بار دن میں 3 بار دن میں صفائی ہونا چاہیے، یہاں لوگ بہت دور دور سے آتے ہیں، یہاں ٹورسٹ بہت بڑے بڑے شہروں سے۔ میں یہ میسیج دینا چاہتا ہوں کہ کشمیر میں ٹورسٹ آئے، ہم ان کا موسٹ ویلکم کرتے ہیں، کیونکہ ہر ایک اسٹیٹ کے لیے یا کنٹری کے لیے ٹورسٹ وہ ہوتا ہے کہ جو انفلو آف کیش ہوتا ہے۔ اگر ہم کامرس کی بات کریں، انفلو آف کیش ٹورزم ہی ہے ہمارے لیے۔ جب ہم BOP کرتے ہیں نا، بیلنس آف پیمنٹ، تو وہ سرپلس تب ہو جاتا ہے اس کنٹری کا جس کنٹری میں انفلو آف کیش ہوتا ہے۔ ہمارے سورسز میں کشمیر میں ٹورسٹ ایک بیک بون ہے جس کو ریڑھ کی ہڈی کہا جاتا ہے، کہ اس لیے ہم چاہتے ہیں ٹورسٹ زیادہ سے زیادہ یہاں پہ آنے چاہیے، اور ہم چاہتے ہیں کہ ٹورسٹ کو میسیج دینا چاہتے ہیں کہ وہ یہاں پہ آئے، ہماری ایکسپیرینس جو بیوٹی آف کشمیر ہے وہ دیکھے اور جنت کا لطف اٹھائے۔ دوسری ہماری گزارش ہے ٹورسٹس کو، مطلب ایز ویل ایز لوکلس، کہ ہمارا جو ہے ہم #GoGreen کے ساتھ ہے، ہمارا انوائرمنٹ کلین رہنا چاہیے۔ ٹورسٹ سے ہم گزارش کرتے ہیں کہ جیسے یہاں پہ مطلب وہ وائنس لاتے ہیں ساتھ میں یا وائن پیتے ہیں، اس پہ تھوڑا کنٹرول رہنا چاہیے، گورنمنٹ سے بھی ہم اپیل کرتے ہیں۔ اور ڈرگس پہ بھی ہم کہتے ہیں کہ ڈرگس بھی یہاں پہ سٹاپ ہونا چاہیے، اس کے لیے ہم گورنمنٹ کے شکر گزار ہیں، وی کڈوس ٹو پولیس ایز ویل ایز ایڈمنسٹریشن ان آرڈر ٹو کنٹرول سچ ڈرگ ابیوزرس۔ تو ہماری یہی گزارش ہے زیادہ سے زیادہ یہاں پہ ٹورسٹ آ جائے، اور یہ جو آپ کہہ رہے ہو نا، یہ جو شہر ہے ہمارا، جو ویلی ہے، یہ پیر اور فقیروں کی ویلی ہے، یہاں پہ صوفی سینٹس ہے، چاہے شیخ العالم ہے، یا اگر جموں میں دیکھے گا ماں تو وشنو دیوی ہے، امرناتھ یہاں پہ آتا ہے، تو اس پاک زمین پہ وائن جیسی چیزیں نہیں ہونی چاہیے۔ ادھر دوسری طرف سے PDP لیڈر التجا مفتی کی طرف سے شراب کے خلاف جو ہے ایک پہل کی گئی ہے۔ اس حوالے سے PDP لیڈر نے آج ایک ایکس پر ایک پوسٹ میں اس کی جانکاری دیتے ہوئے کہا کہ وہ شراب پر پابندی لگانے کے لیے دستخطی مہم شروع کرنے جا رہی ہیں۔ اس حوالے سے انہوں نے کہا کہ شراب اور منشیات جموں کشمیر میں زندگیاں اور خاندان تباہ کر رہا ہے۔ انہوں نے اس مسئلے پر ایک جٹ ہونے کی اپیل کرتے ہوئے کہا کہ
कहीं फिर देर ना हो जाए। इल्तिजा ने कहा कि कल वो श्रीनगर पार्टी दफ्तर पर इस हवाले से एक दस्तखती मुहिम शुरू करने वाली हैं। इस हवाले से उन्होंने लोगों से इसकी हिमायत करने की अपील की। आपको बता दें कि पीडीपी लीडर ही और रुकन असम्बली फैयाज़ मीर ने भी इस हवाले से एक प्राइवेट बिल असम्बली सेक्रेटरीट में जमा करवाई है और इसकी शराब की वादी कश्मीर में पाबंदी का जिसमें मुतालबा किया गया है। वहीं दूसरी तरफ से अब पीपल्स डेमोक्रेटिक पार्टी की लीडर इल्तिजा मुफ्ती कल पार्टी दफ्तर पर इस हवाले से एक दस्तखती मुहिम शुरू करने वाली हैं। आज पूरी दुनिया में बैनुल-अक़वामी यौम मादरी ज़ुबान मनाया जा रहा है। ताहम वादी कश्मीर में कश्मीरी ज़ुबान के साथ सोतेली माँ का सलूक का भी इल्ज़ाम लगाया जा रहा है और इस हवाले से माहिरीन की तरफ से और कश्मीरी ज़ुबान मुहिब्बे कश्मीरी ज़ुबान जो है उनकी तरफ से तशवीश का भी इजहार किया जा रहा है। ताहम दूसरी तरफ से ज़िला पुलवामा के बटपोरा नामी गांव के से ताल्लुक़ रखने वाले एक नौजवान इंजीनियर ने कश्मीरी ज़ुबान को जदीद तरीन टेक्नोलॉजी के साथ हम आहंग करने की एक पहल की है। इस हवाले से इंजीनियर सकलैन यूसुफ ने कश्मीरी चैट जीपीटी तैयार की है ताकि कश्मीरी ज़ुबान के तहफ़्फ़ुज़ व फ़रोग़ को इसके यकीनी बनाया जा सके। वहीं सकलैन ने मीडिया से बात करते हुए कहा कि उन्होंने ये पाया कि चैट जीपीटी तमाम ज़ुबानों में है लेकिन कश्मीरी ज़ुबान में ये सहूलियत मैसर नहीं है, इसलिए उन्होंने कहा कि कश्मीरी ज़ुबान में भी चैट जीपीटी की सहूलियत के लिए इसलिए उन्होंने कोशिश किया। उन्होंने कहा कि 5 माह तक लगातार इससे मुतल्लिक़ अमूर जैसे टेस्टिंग कोडिंग वगैरह पर काम किया और ये कश्मीरी चैट जीपीटी तैयार किया जो अभी इब्तदाई मरहले में दस्तयाब है। उन्होंने कहा कि इसको बेहतर से बेहतर बनाने के लिए अब भी काम करने की ज़रूरत है। वहीं इस हवाले से उन्होंने बताया कि मज़ीद भी इसमें चीज़ें ऐड की जाएंगी। वहीं उन्होंने नई नस्ल को कश्मीरी ज़ुबान पढ़ने लिखने और सीखने की भी अपील की। जो मैंने ये कश्मीरी जीपीटी बनाया है ये दिमाग में ऐसे आया कि मैं बहुत सारे ऐप्स जो मेजर एलएलएम प्लेटफॉर्म्स है उनको यूज कर रहा था और मुझे एक गैप लगी। सारी लैंग्वेज को डेवलप किया जा रहा था लेकिन कश्मीरी को लैंग्वेज को डेवलप नहीं किया जा रहा था। तो इस तरीके से मेरे दिमाग में आया कि वी शुड डेवलप प्लेटफॉर्म जो कश्मीरी को आर्टिफिशियल इंटेलिजेंस के साथ कनेक्ट करता है। सरकार को ऐसे इनिशिएटिव्स लेने चाहिए कि जिससे हमारी लैंग्वेज प्रमोट हो, प्रिजर्व हो और जो सोसाइटी है उनको अपना माइंडसेट चेंज करना चाहिए मे बी कि ज्यादा तरजीह कश्मीरी लैंग्वेज को दे और एक फख्र महसूस करे हम कश्मीरी है जो हमारी ज़बान है उसके ऊपर फख्र करे बजाय इस चीज़ के कि हम ऐसी चीज़ें करें कि जिनमें सेंस नहीं बनता। फॉर एग्जांपल हिंदी इंग्लिश बच्चों को सिखाए, अभी बच्चा पैदा भी नहीं हुआ होता तो उनको ये लैंग्वेज सिखा देते हैं बजाय इस चीज़ के हमें अपनी लैंग्वेज सिखाए, बच्चों को अपनी लैंग्वेज सिखाए, उस पर फोकस करे और उसको प्रमोट करने की कोशिश करे। लोगों का रेस्पॉन्स अल्हम्दुलिल्लाह बहुत अच्छा रहा, जितना मैंने एक्सपेक्ट किया था उससे भी कहीं ज्यादा अच्छा रहा। मुझे लगा ही था कि लोग इस चीज को पसंद करेंगे लेकिन जितना मुझे लगा था उससे कहीं ज्यादा लोगों ने प्यार दिखाया और उनको पसंद आई। मजीद इसमें एक मॉडल को फाइन ट्यून करने की जरूरत है ताकि कश्मीर का जो चाहे शायर हो, न्यूएंसेस हो, जितनी भी चीजें हैं वो सारे वो मर्ज हो जाए इस चीज में और आगे जाके इंशाल्लाह विजन मोड इसमें लेके आए और वॉइस मोड लेके आए तो ये सारे काम और भी बहुत सारे काम। उधर बैनुल-अक़वामी यौम मादरी ज़ुबान के हवाले से आज श्रीनगर में भी कश्मीरी लैंग्वेज यूनियन की तरफ से शेर कश्मीर पार्क में एक प्रोग्राम मुनक़्क़िद किया गया। प्रोग्राम में कश्मीरी ज़ुबान की ग्रेजुएट, पोस्ट ग्रेजुएट और PhD तलबा ने शिरकत करके मादरी ज़ुबान के फ़रोग़ पर ज़ोर दिया। इस दौरान तलबा ने कश्मीरी ज़ुबान की हिफाजत के लिए इक़दाम उठाने की भी मांग की। तकरीब में शिरकत करने वाली कश्मीरी लैंग्वेज यूनियन श्रीनगर की सदर बिस्मा जलाल ने कहा कि इस वक्त वादी कश्मीर में कश्मीरी ज़ुबान अब रफ्ता रफ्ता कम बोली जा रही है। उन्होंने इस ज़ुबान के फ़रोग़ के लिए कश्मीरी ज़ुबान अव्वल से 10वीं जमात तक स्कूली नसाब में शामिल करने की अपील की है। वहीं तकरीब में शिरकत करने वाले दीगर अरकान ने बताया कि कौम की पहचान उसकी ज़ुबान होती है। उन्होंने कहा कि इस वक्त इतना ध्यान कश्मीरी ज़ुबान की तरफ नहीं दिया जाता जितना दीगर ज़ुबानों की तरफ दिया जाता है। आलमी दह मनाने यिवान अमि गर्ज ये जमा गमतन कि यह माज जेव पन गोडनथ जानो यह कत कौम खत्म आस कर
گۄڈنٮ۪تھ چھِ تَمہِ قومٕچ زبانٕے ختم کرنہٕ یِوان پَتہٕ چھِ تَتھ قومَس پٮ۪ٹھ یِوان باقٕے اخراجات تہِ ختم کرنہٕ مگر اَسہِ چھِ بدقٕسمتی کہِ کٲشِر زبان چھِ دۄہ کھۄتہٕ دۄہ ژھۄکٕنۍ ہٮ۪وان أسۍ چھِ اَمے غرضہٕ درٛامٕتۍ کہِ یُس زَن کشمیٖری لنٛگویج یوٗنین سون چھُ یہِ چھُ پٔتمیو دٔہلِیو پٮ۪ٹھٕ کینٛژھو کٲم کران اَمے غرضہٕ کہِ یہِ گژھِ ہا 10+2 گژھٕنۍ سکوٗلن منٛز کمپلسری اَمے غرضہٕ چھِ درٛامٕتۍ کہِ یۄس زَن کٔشیٖرِ ہُنٛد کُلہُم کلچر اگر أسۍ وٕچھو گۄڈنٮ۪تھ چھِ کلچر پرٛٮ۪تھ کانٛہہ کلچر کھٮ۪ن خوراک چاہے تٔمۍ سُنٛد وۄتھُن بِہُن چاہے أکِس اِنسان سُنٛد کھٮ۪ن خوراک چھُ وۄتھُن بِہُن چھُ کُلہُم کلچر زاننہٕ خٲطرٕ چھےٚ گۄڈٕ زبٲنۍ ہٕنٛز شناخت کرنہٕ یِوان ییٚلے زبٲنۍ ہٕنٛز شناخت کرنہٕ گژھِ تیٚلے چھُ اَسہِ تَمہِ قومُک کُلہُم کلچر زاننہٕ یِوان تہٕ اَمے خٲطرٕ چھِ أسۍ ییٚتَس جمع گٔمٕتۍ یہِ زَن کٔشیٖر ییٖژاہ خوٗبصوٗرت چھےٚ تِژھٕے خوٗبصوٗرت چھِ کٲشِر زبان تہِ لہذا اَسہِ پَزِ نہٕ اَتھ پنٛنہِ ماجہِ زیوِ بے قدری کَرٕنۍ کینٛہہ بٔلکہِ پَزِ اَسہِ فانٛفلاوٕنۍ دۄہ کھۄتہٕ دۄہ ماجہِ زیوِ چھُنہٕ اکھ آز چھُ عالمی ماجہِ زیوِ ہُنٛد دۄہ مناونہٕ یِوان یُس زَن پوٗرٕ دُنیاہَس منٛز چھِ مناونہٕ یِوان کیٛازِکہِ زبانٕے چھِ آسان اَکہِ قومٕچ پہچان کٲشِر زبان چھِ کٲشرِ قومٕچ پہچان یُس زَن واریاہ پرٛٲنۍ چھِ لگ بگ سنسکرت ییٖژاہ پرٛٲنۍ زبان چھِ تیٖژاہ چھِ کٲشِر زبان تہِ پرٛٲنۍ مگر سرکار کہِ طرفہٕ چھُنہٕ سانہِ زبٲنۍ تیوٗت لول یِوان بھرنہٕ کینٛہہ نہ کہِ سون سماج تہِ چھِ کٲشرِس أسۍ چھِ ییٚمہِ چیٖزٕ موٗجوٗب ییٚتٮ۪ن جمع حظ گٔمٕتۍ یہِ چھےٚ سٲنۍ یوٗنین حظ پٔتمیو 10 ؤریو پٮ۪ٹھ کٲم کران مےٚ چھُ پی جی اِن کشمیٖری حظ کوٚرمُت ییٚتٮ۪ن سٲری یِم زن طٲلبہِ علم چھِ یِم چھِ پی جی اِن کشمیٖری پی ایچ ڈی اِن کشمیٖری حظ تہٕ أسۍ چھِ اَمہِ چیٖز باپتھ جمع گٔمٕتۍ 2017 منٛز آرڈر نمبر EDU 333 2017 منٛز کَڑے سرکارن اکھ آرڈر کہِ أسۍ ہسا کرو یہِ اِمپلمنٹ گراوُنڈ لیولہِ پٮ۪ٹھ یہِ ہسا یی 1مہِ جمٲژ پٮ۪ٹھ 10مہِ جمٲژ تام پرناونہٕ ییٚلہِ زن کہِ سُہ آرڈر چھُنہٕ وُنہِ تہِ اِمپلمنٹ گراوُنڈ لیولہِ پٮ۪ٹھ گوٚمُت حظ کِہینۍ نہٕ تہٕ قومٕچ میٖراث چھِ قومٕچ زبان أسۍ چھِ اَمہِ چیٖز باپتھ حظ ییٚتٮ۪ن اگر آز اکھ بچہِ چھُ زٮ۪وان یتھ کٔشیٖر منٛز چھُ تٔمِس بچس تہِ یِوان گۄڈنِچ زبان اردوٗ زبان دِنہٕ حظ سکوٗل اگر پرناوان چھِ بچن کٲشِر لینگویج چھِ اردوٗوس منٛز حظ ترجُمہٕ گژھان تٔمِس تہِ چھنہٕ سۄ کٲشِر پٲٹھۍ سمجھ یِوان تارنہٕ حظ کِہینۍ نہٕ بچس اگر بتہٕ کھیوٚن چھُ آسان ونُن تٔمِس چھِ ونان بپا کھاو یہِ زبان چھنہٕ کُنہِ تہِ جایہِ حظ اسہِ استعمال گژھان کِہینۍ نہٕ ادھر ضلع کپواڑہ کے ودی پورہ ہندوارہ میں بھی اسی دن کی مناسبت سے ایک تقریب کا اہتمام کیا گیا اس تقریب کا انعقاد کشب میر ٹرسٹ راجوار جوئے ادب کائن ناگ اور محبوب العالم ادبی سوسائٹی راجواڑ کے اشتراک سے منعقد کی گئی اس تقریب میں کئی سرکردہ ادیبوں اور اسکالرز کی طرف سے شرکت کی گئی تقریب میں کشمیری زبان کے فروغ پر زور دیا گیا اس حوالے سے شعراء کی طرف سے کشمیری زبان میں کلام بھی پیش کیے گئے وہیں فنکاروں کی طرف سے ثقافتی پروگرام بھی پیش کیے گئے منتظمین نے بتایا کہ اس وقت کشمیری زبان پر تہذیبی الگار مسلط ہے اور اسے ختم کرنے کی کوشش کی جا رہی ہے انہوں نے کشمیری عوام سے اس زبان کو زیادہ سے زیادہ فروغ اور اس کی حفاظت کے لیے مزید جو ہے آگے آنے کی اپیل کی فخر ات پہ کٲشِر تہٕ کٲشُر زبان بولان چونکہ تشویش چھُ اَسہِ اتھ کتھِ پٮ۪ٹھ کہِ یُس زن یلگار سپُد یِمن زبانن پٮ۪ٹھ تہٕ سٲنۍ کٲشِر زبان ہیٚژٕن ہنا ژھۄکٕنۍ تتھ حالس تانۍ تہِ وٲژ کہِ شاید چھُنہٕ سانٮ۪ن گرن منٛز آز أسۍ کٲشُر بولان کینٛہہ سانٮ۪ن آرگنایزیشن ہُنٛد منزِل تہٕ مقصد چھُ یہِ کہِ أسۍ کرو اویرنیس پروگرام اکھ پٲدٕ تمام لُکن تانۍ واتناوو یہِ کتھ کہِ پننٮ۪ن گرن منٛز پننٮ۪ن سکوٗلن منٛز ٲسِو کٲشِر زبان پھانٛپھلاوان تہٕ پرناوان یہِ کرو أسۍ عہد أزکِس یتھ دۄہس پٮ۪ٹھ تہٕ پوٗرٕ دُنیاہس ونو کہ کٲشِر زبان چھِ اکھ باغہِ برٕژ زبان تہٕ اتھ چھُ اکھ بیٚتُر یہِ ہیٚکہِ کُنہِ تہِ مرحلس تانۍ وٲتِتھ تہٕ باقین زبانن لرِ لوٚر پنٕنۍ تمام تِم فرٲیض انجام دِتھ یِم زن أمِس اکہِ قومہٕ خٲطرٕ ضروٗرت چھِ یہِ چھُ تہذیٖبی یلگار تہٕ ماجہِ زیوِ ہُنٛد دۄہ یِوان چھُ ییٚتہِ عالمس منٛز مناونہٕ تہٕ اَسہِ تہِ کوٚر ییٚتہِ سٕنٛز یہِ پروگرام مناونُک یتھ کوٚمنِٹی ہال وُڈپوٗرِس منٛز ماجہِ زیو چھُ چوٗنٛکہِ ییٚلہِ أسۍ پیغمبرن ہٕنٛز دٔلیٖل پران چھِ تٔمٮ۪ن آو حُکُم کہِ تُہۍ کٔرِو سا یُس تۄہہِ حُکُم یِوان چھُو کرنہٕ یہِ کٔرِو تُہۍ ماجہِ زیوِ منٛز یہِ لوٗکن تام واتنٲیِو تُہۍ یہِ ماجہِ زیوِ منٛز تہٕ امیُک مطلب اوس یِہے کہِ یُس یہِ ماجہِ زیو چھُ اتھ منٛز چھُ سمجُن آسان گژھان انسانس لہذا یُس أسۍ چھِ کٲشِر سٲنۍ زبان چھِ کٲشُر تہٕ اَسہِ چھُ آز کل اکھ تہذیٖبی یلگار چھُ سپدان سانہِ یتھ زبٲنۍ پٮ۪ٹھ مختلف طریٖقو چھِ یہِ زبان یِوان یہِ حظ یہِ تہہِ تیگ کرنہٕ مگر
سون مقصد یم تنظیمن ہند مقصد واتنو یہ لوکن تامت کت کہ مشرو قوم پن زبان مشراوان سہ سب حیثیتی پہ مٹان تمیک ناو نشانہ یت پہ زن گو پتمس تواریخی دورس مز وچان زبان گئی مسمار کھانا زبان اس روز سہ قومی مکلیو تم شناختی مکلے لہذا اس کرو پنہ طرف تو محبوب العالم ادبی سوسائٹی راجوار یا جو یادو کج ناگ رلت ملت یا کشمیر ٹرسٹ رلت ملت کور یہ پروگرام بوڑ پورس مز کرو پنہ طرف لوکن تمام ہند لوکن یہ گزارش کہ مشرو یہ پن زب اچھا پابندی کران کن تہ زبان پہ پریت کھانا زبان ضروری اس پہ ہچن پریت کھانا زبان مگر اس کوشرس ست پن سہ لول محبت یہ پہ بٲگراوُن اس پہ ماجہِ زیو چھِ دراصل أکِس انسان سٕنٛز بُنیاد یِتھ کٔنۍ أکِس کُلِس وۄتھ بو دِنہٕ خٲطرٕ تَتھ بُنیٲدی مِز سۄیل یَتھ أسۍ وَنان چھِ سُہ گژھِ آسٕنۍ یِتھ کٔنۍ چھِ ماجہِ زیو اِنسان سٕنٛدِ وۄتھبو خٲطرٕ أمۍ سٕنٛدِ ثقافت خٲطرٕ أمۍ سٕنٛدِ تہذیٖب خٲطرٕ أمۍ سٕنٛدِ تمدُن خٲطرٕ تہٕ أمۍ سٕنٛدِ لِسٲنی واش کَرنہٕ خٲطرٕ یہِ چھُ اِنتہٲیی اہم تہٕ کٲشرِ یوٚتانۍ کٲشرِ زبٲنۍ ہُنٛد تعلُق چھُ کٲشُر چھُ سٲنۍ ماجہِ زیو تہٕ اَسہِ پَزِ فخر اَتھ پٮ۪ٹھ کَرُن تہٕ اَمیُک چھُ 5,000 6,000 ؤری پرٛٲنۍ تواریٖخ تہٕ یہِ چھُنہٕ نٔو زبان کینٛہہ بہٕ دَپو اوترٕ آیہِ پَتہٕ آیہِ اَتھ منٛز چھُ کٲفی لفظ راش اَتھ منٛز چھُ ذخیٖرے الفاظ کٲفی زیادٕ تہٕ اَمے پٮ۪ٹھٕ مُمکِن چھُ اَسہِ چھُ اوٚنمُت کینٛہہ سنسکرت پٮ۪ٹھ تہِ وۄزُم کینٛہہ چھُ اوٚنمُت فارسی پٮ۪ٹھ تہِ کینٛہہ چھُ مگر وٕچھُن چھُ کہِ سانہِ زبٲنۍ کوٗتاہ دامن چھُ ؤسیع کہِ یہِ چھُ پرٛٮ۪تھ کُنہِ یہِ چھُ اوٗن کَران اَتھ چھُ اگر أسۍ پنٛنہِ زبٲنۍ واتو تہٕ یُس یوٗتاہ ادب یژھو أسۍ تیوٗتاہ ہٮ۪کو یَتھ منٛز أسۍ تخلیٖق کٔرِتھ سٲنۍ ادیٖب سٲنۍ بٔڑۍ بٔڑۍ ادیٖب یِم چھِ تِمو چھُ اِنشاء اللہ وارٕکار کوٚرمُت تہِ تہٕ مگر واریاہ گُنجٲیِش چھِ یَتھ بیٚیہِ تہِ ہٮ۪کو أسۍ ہٮ۪کوکھ تھٔدۍ عٲلِم أسۍ ہٮ۪کوکھ تھٔدۍ ادیٖب رایٹٲرٕس أسۍ ہٮ۪کو یِم پٮ۪ٹھٕ تِم گژھن یہِ ہسا یہِ پٲدٕ تہٕ یِم یَتھ سانہِ کٲشرِ زبٲنۍ بہرحال چھُ اَسہِ واتُن اَسہِ یہِ چھِ سارنٕے اَسہِ مُشترکہٕ ذِمہٕ دٲری یہِ چھُ چاہے اکھ ویٖڈیو بناون وول چھُ تٔمِس تہِ چھِ ذِمہٕ دٲری ویٖڈیو ییٚمِس بنان چھُس تٔمِس تہِ چھُ یہِ ذِمہٕ دٲری یہِ چھُ ہما جہت ذِمہٕ دٲری گرن منٛز کٲشُر بولُن ماحولس منٛز کٲشُر. جموں میں آج کمیونسٹ پارٹی آف انڈیا کی طرف سے پرزور احتجاجی مظاہرہ کرتے ہوئے کمیونسٹ پارٹی کی لیڈران کی طرف سے ریاستی درجے کی فوری بحالی کا مطالبہ کیا گیا. پریس کلب کے باہر جمع ہو کر سی پی آئی ایم کے لیڈران اور کارکنان کی طرف سے ریاستی درجے کی بحالی کے حق میں پرزور نعرے بازی کی گئی. اس دوران لیڈران نے میڈیا سے بات کرتے ہوئے کہا کہ مرکزی سرکار کی طرف سے ریاستی درجے کی بحال کرنے کا کئی مرتبہ وعدہ دیا گیا لیکن اسے آج تک پورا نہیں کیا گیا. وہیں انہوں نے کہا کہ سرکار کو بنے ہوئے 6 ماہ ہوئے ہیں لیکن اس وقت جموں کشمیر سرکار کے پاس کوئی اختیارات نہیں ہیں. وہیں انہوں نے متنبہ کیا کہ اگر جلد ریاستی درجہ بحال نہیں کیا جاتا تو وہ سڑکوں پر احتجاج کے لیے اتریں گے. اسٹیٹ کمیونسٹ پارٹی کی طرف سے جموں میں بحری جو سرکار ہے جو دلی میں بیٹھے ہیں ان کو یہ بتا دینا چاہتے ہیں کہ جو ہماری اسٹیٹ کو یو ٹی بنایا گیا تھا وہ ہمارے ساتھ ایک بہت بڑا دھوکہ تھا اور سرکار کے جو پریاس تھے جو ان کی اناؤنسمنٹ تھی یو ٹی کے بننے کے بعد جموں کشمیر کے حالات سدھریں گے یہاں روزگار ملے گا حالات ٹھیک ہوں گے وہ سب باتیں دری کی دری رہ گئی. آج ہم پریس کلب میں ایک زوردار ڈیمانڈ کر رہے ہیں گورنمنٹ آف انڈیا سے کہ جو ہمارا چھینا ہوا حق ہے جو گورنمنٹ آف انڈیا نے ہمارے ساتھ دھوکہ کیا اس کو ہم واپس لینا چاہتے ہیں. اس کے لیے کمیونسٹ پارٹی جدوجہد کرے گی فل اسٹیٹ ہوڈ کا درجہ ہمیں واپس دے دیا جائے کیونکہ یہ پارلیمنٹ میں پردھان منتری جی نے اور ہوم منسٹر صاحب نے یہ اناؤنس کیا تھا کہ ہم پراپر ٹائم پر یہ درجہ دیں گے. لیکن ناظرین یہ تھا 8 بجے کا اردو خبرنامہ. اس کے ساتھ ہی اپنے میزبان کو اجازت دیں اور آپ دیکھتے رہیے وائس ٹی وی اردو. اللہ حافظ.